اگرے کانٛہہ شخص وۄنۍ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ بُرٲیی کران اوس، تِمن دھوکہٕ دِوان اوس، تِمن تکلیف واتناوان اوس، رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ بدلس منٛز تِمن دھوکہٕ دِوان یا تکلیف واتناوان۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ بدلہٕ ہٮ۪وان تٔمِس کینٛہہ، بلکہ ولكن يعفو ويصفح، بلکہ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ درگُزر کرن وٲلۍ۔ درگُزر کرُن چھُ اکھ عظیٖم خلق، اکھ عظیٖم صفت یہِ درگُزر کرُن۔ درگُزر کرُن سٮ۪ٹھاہ عظیٖم صفت، واللہ العظیم۔ ییٚتہِ چھُ کانٛہہ شخص وٕچھان، اگرے تٔمِس کانٛہہ تکلیٖف واتناوان چھُ، امہِ پتہٕ چھُ یہِ آسان موقعہٕ ژھانٛڈان، کر میلہِ مےٚ موقعہٕ، بہٕ ہٮ۪مہٕ أمِس بدلہٕ۔ أمِس چھُنہٕ یہِ دِلہٕ منٛز نیران کینٛہہ۔ یِتھ پٲٹھۍ أسۍ کٲشِر پٲٹھۍ چھِ وَنان، أمِس چھُ یہِ کانہِ تَلہٕ روزان۔ یہِ چھُ وَنان، نہ سا، کُنہِ نَتہٕ کُنہِ وِزِ ہٮ۪مَس بدلہٕ، أمۍ کوٚرا مےٚ سۭتۍ یِتھ پٲٹھۍ۔ اَمہِ پَتہٕ چھُ آسان طاقَس منٛز روٗزِتھ۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ نہٕ بدلہٕ ہٮ۪وان، پننہِ نفسہٕ خٲطرٕ ٲسۍ نہٕ زٕہٕنۍ تہِ انتقام ہٮ۪وان۔ پننہِ نفسہٕ خٲطرٕ ٲسۍ نہٕ صرف زٕہٕنۍ تہِ غضبناک گژھان۔ اگرے غضبناک گژھن، تیٚلی گژھن غضبناک، ییٚمہِ ساتہٕ لُکھ رۄبہٕ سٕنٛز نافرمٲنی کرن، تیٚلہِ گژھن غضبناک محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر پننہِ خٲطرٕ ٲسۍ نہٕ گژھان، پننہِ خٲطرٕ ٲسۍ نہٕ انتقام ہٮ۪وان، تِم ٲسۍ معاف کران، تِم ٲسۍ درگُزر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے یِمن چیٖزن ہُنٛد چھُ خیال تھاوُن۔ بازرس منٛز ییٚمہِ ساتہٕ آسو، امہِ چیٖزُک تھاوو خیال۔ نمبر 3، یِم بازرس اندر یِم آداب چھِ، ییٚمہِ ساتہٕ یِم مُسلمان اتھ بازرس اندر آسن خرید و فروختس سۭتۍ، یِمن چھُ پوٗرٕ پٲٹھۍ خیال تھاوُن اخوتُک، بھائی چارُک چھُ یِمن خیال تھاوُن۔ تِکیازِ اللہ تبارک و تعالیٰ چھُ قرآن کریمس اندر بیان فرماوان، انما المؤمنون اخوہ، بے شک مومن ہسا چھُ پانہٕ ؤنۍ بٲے بٲے۔ مومن چھُ پانہٕ ؤنۍ بٲے بٲے۔ رسول اللہ صلی اللہ علیہ وسلم تہِ چھُ بیان فرماوان، المسلم اخو المسلم، اکھ مُسلمان چھُ بیٚیِس مُسلمان سُنٛد بوے۔ ییٚمہِ ساتہٕ اکھ مُسلمان بیٚیِس مُسلمان سُنٛد بوے چھُ، یِم آیہِ بٲے قرار دِنہٕ، تیٚلہِ چھُ یِمن بازرس اندر تہِ امہِ بھائی چارُک خیال تھاوُن، امہِ اخوتُک، امہِ برادری ہٕنٛدۍ تقاضہٕ چھِ یِمن تیٚلہِ پوٗرٕ کرٕنۍ۔ تِمو تقاضو اندر چھُ یہِ تقاضہٕ کہِ یِم گژھن بازرس اندر اکھ أکۍ سٕنٛدِ خٲطرٕ آسٲنی پٲدٕ کرن وٲلۍ آسٕنۍ۔ یِم گژھن نرمی سۭتۍ اکھ أکِس پیش یِنۍ۔ یِم گژھن اکھ أکۍ سٕنٛدِ خٲطرٕ آسان آسٕنۍ، چاہے کانٛہہ چیٖز ہٮ۪نہٕ وول آسہِ یا کانٛہہ شخص کانٛہہ کٕنن وول آسہِ۔ نتہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ خبر دِوان کہِ اللہ تعالیٰ ہسا کریو تٔمِس پٮ۪ٹھ رحم۔ یہِ چھُسو بہٕ خبر دِوان کہِ رۄب کریو تٔمِس پٮ۪ٹھ رحم، تٔمِس شخصس پٮ۪ٹھ، سمحا، یُس آسان آسہِ، یُس آسٲنی پٲدٕ کرن وول آسہِ۔ کر؟ اذا باع، ییٚمہِ ساتہٕ یہِ کانٛہہ چیٖز کٕنہِ۔ یعنی یُس أمِس ہٮ۪نہٕ وول آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ کرِ یہِ آسٲنی، تٔمۍ سٕنٛدِ خٲطرٕ کرِ نہٕ یہِ مُشکلات پٲدٕ، یا کرِ أمۍ سٕنٛدِ خٲطرٕ آسٲنی۔ یہِ دُکاندار، یہِ تجارت کرن وول کرِ آسٲنی ہٮ۪نہٕ وٲلۍ سٕنٛدِ خٲطرٕ، رۄب کرِ أمِس پٮ۪ٹھ رحم۔ رسول اللہ صلی اللہ علیہ وسلم چھِس دعا کران یا خبر چھِس دِوان۔ نمبر 2، وَإِذَا اشْتَرَى، مگر صرف کٕنن وولُے یوت نہٕ کینٛہہ، یُس یہِ ہٮ۪نہٕ وول آسہِ، یُس یہِ ہٮ۪نہٕ وول آسہِ، ییٚمہِ ساتہٕ یہِ ہٮ۪نَس منٛز تہِ کٕنن وٲلِس پٮ۪ٹھ رحم کرِ۔ تُہۍ زَن ؤنِو کہِ ہٮ۪نہٕ وول کِتھ پٲٹھۍ کرِ کٕنن وٲلِس پٮ۪ٹھ رحم؟ کُنہِ ساتہٕ چھُ ہٮ۪نہٕ وول تیوٗتاہ مجبوٗر کران قۭمتَس منٛز کہِ کٕنن وول چھُ مجبوٗر گژھان أمِس اصل قۭمہٕ کھۄتہٕ تہِ کم دِنس پٮ۪ٹھ۔ یہِ چھُنہٕ أمِس مانان کینٛہہ، یہِ چھُ أمِس تیوٗتاہ مجبوٗر کران، یہِ چھُ أمِس سختی منٛز ترٛاوان، نہ سا مےٚ چھُ یہِ کٕنُن، مگر کمہِ خٲطرٕ؟ اصل قۭمتہٕ کھۄتہٕ تہِ کم۔ سبحان اللہ۔ یہِ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ آسٲنی کران، یہِ چھُنہٕ أمِس پٮ۪ٹھ رحم کران۔ یا یُس یہِ ہٮ۪نہٕ وول چھُ، ییٚمہِ ساتہٕ سُہ قۭمت ادا کران چھُ، تتھ قۭمت ادا کرنس منٛز چھُ سُہ دھوکہٕ دِوان۔ یا تہِ چھُنہٕ سُہ أمِس اَمی ساتہٕ قۭمت دِوان کینٛہہ، وَنان چھُس، "وَلہٕ پَتہٕ دِمَے۔" مگر امہِ پتہٕ چھُنہٕ سُہ رٮ۪تہٕ وادن سُہ پتہٕ یِوان، سُہ چھُنہٕ رٮ۪تہٕ وادن تہِ یِوان سُہ پتہٕ۔ یا چھُ أمِس نقلی نوٹ دِوان، تِم تہِ چھِنہ آسان۔ یا چھُ نقلی نوٹ دِوان، یعنی یہِ چھُنہٕ أمِس کٕنن وٲلِس پٮ۪ٹھ تہِ رحم کران۔ اس لیے کٕنن وول تہِ گژھِ أمِس ہٮ۪نہٕ وٲلِس پٮ۪ٹھ رحم کرن وول آسُن۔ ہٮ۪نہٕ وول تہِ گژھِ أمِس کٕنن وٲلِس پٮ۪ٹھ رحم کرن وول آسُن۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "وَإِذَا اقتضى"، اگرے کٲنٛسہِ شخصن کٲنٛسہِ قرض آسہِ دیُتمُت، امہِ پتہٕ آسہِ سُہ أمِس امیُک تقاضہٕ کران، "ول سا ہے، قرض دیُتمے، یہِ قرض کرتم ادا"، مگر تمہِ ساتہٕ تہِ کرِ أمِس پٮ۪ٹھ رحم ییٚمِس قرض چھُن دیُتمُت۔ یہِ وٕچھِ تٔمۍ سٕنٛدۍ حالات، امہِ پتہٕ کرِ غور، یہِ چھا اتھ لایق کہِ یہِ کرِ مےٚ یہِ قرض ادا؟ بہٕ ما چھُسن یہِ واریاہ مجبوٗر کران؟ أمِس ما چھُیی نہٕ کینٛہہ؟ یہِ ما کرن بہٕ مجبوٗر؟ اس لیے اگر نہٕ ژےٚ وٕنکیٚنس چھُے حقیٖقتس منٛز پوٚز آسہِ ونان مےٚ چھُنہٕ کِہیٖنۍ، یُس یہِ قرض دار آسہِ، أمِس تہِ پزِ نہٕ اپُز ونُن۔ واریاہ چھِنہ تِم تہِ یِم اپُز ؤنِتھ أمِس قرض دِنہٕ وٲلۍ سُنٛد سُہ احسانٕے مٔشراوان چھِ، یُس احسان تٔمۍ تٔمِس پٮ۪ٹھ کوٚرمُت چھُ آسان۔ ہُمۍ کریونس احسان، قرض دِژیونس، مگر امہِ پتہٕ چھُ أمِس سُہ احسانٕے مٔشِتھ گژھان۔ یہِ چھُ أمِس ؤری وادن آسان ودناوان، مگر کِتھ پٲٹھۍ؟ جان بوٗجھ کر۔ أمِس چھُ آسان طاقت کہِ یہِ کرِ أمِس یہِ قرض ادا، مگر سہل سہل چھُس نہٕ دِوان واپس۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "مطل الغنی ظلم"۔ یُس یہِ غنی آسہِ، ییٚمِس طاقت آسہِ قرض ادا کرنُک، مگر امہِ پتہٕ کرِ یہِ کالہٕ پگاہ، یہِ چھُ یہِ ظُلم کران، یہِ چھُ ظٲلِم امہِ سۭتۍ بنان، یہِ چھُ امہِ سۭتۍ ظٲلِم بنان۔ اس لیے وۄنۍ اگر یہِ أمِس آسہِ نہٕ بِچارس طاقت کِہیٖنۍ حقیٖقتس منٛز، یُس أمِس قرض دِنہٕ وول آسہِ، سُہ کرِ أمِس پٮ۪ٹھ رحم۔ اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ، سُہ کرِ أمۍ سٕنٛدِ خٲطرٕ آسٲنی، اللہ تعالیٰ چھُ أمِس پٮ۪ٹھ رحم کرن وول۔ اس لیے بازرس منٛز ییٚمہِ ساتہٕ یہِ خرید و فروخت کرو، اکھ أکۍ سٕنٛدِ خٲطرٕ گژھِ أسۍ آسان آسٲنی کرن وٲلۍ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ اکھ انسان یہِ آسٲنی کرن وول آسہِ نا، أمِس کیٛاہ کرِ اللہ تعالیٰ عطا؟ گۄڈٕنیتھٕے بوٗز حدیثس منٛز، رۄب کرٮ۪س رحم، اللہ تعالیٰ کرٮ۪س رحم، رحمت سۭتۍ نوازٮ۪س۔ ییٚمِس اللہ تعالیٰ پننہِ رحمت سۭتۍ نوازِ، تٔمِس کیٛاہ چھُ پتہٕ بیٚیہِ کانٛہہ ضروٗرت؟ تٔمِس کیٛاہ چھُ بیٚیہِ چیٖز ضروٗرت؟ نمبر 2، فرمو رسول اللہ صلی اللہ علیہ وسلم، "ان اللہ یحب سمح البیع والشراء وسمح الشراء وسمح القضاء"۔ بے شک اللہ تعالیٰ ہسا چھُ محبت کران یُس شخص کٕننہٕ وِزِ آسٲنی کرِ، ہٮ۪نہٕ وِزِ تہِ أمِس کٕنن وٲلِس پٮ۪ٹھ آسٲنی کرِ، تہٕ یُس قرض واپس منٛگن وول آسہِ، سُہ تہِ کرِ أمِس قرض دارس پٮ۪ٹھ آسٲنی۔ دوٚیِم فٲیدٕ چھُس کہِ اللہ تعالیٰ چھُ أمِس شخصس سۭتۍ محبت تھاوان۔ سبحان اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولن يضر الله شيئا. قال الله تبارك وتعالى في محكم تنزيله بعدما أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تبارك وتعالى: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال عز وجل: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، رب زدنا علما، رب ارحمهما كما ربيانا صغيرا، رب ارحمهما كما ربيانا صغيرا، رب ارحمهما كما ربيانا صغيرا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم والفوز بالجنة والنجاة من النار. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. بے شک تہٕ یقیناً چھِ تمام قٕسمٕکۍ حمد و ثنا، شکر و سپاس اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یُس اللہ تبارک و تعالیٰ سون خالق چھُ، سون مالک چھُ تہٕ سانٮ۪ن تمام کامٮ۪ن ہٕنٛز تدبیٖر کرن وول چھُ۔ اللہ تعالیٰ چھُ موت و حیاتُک مٲلِک۔ اللہ تعالیٰ چھُ اولادن ہٕنٛدِ نعمت سۭتۍ نوازن وول۔ اللہ تعالیٰ چھُ آسمان پٮ۪ٹھٕ روٗد نٲزِل کرن وول۔ سُے چھُ زٔمیٖنہٕ منٛزٕ فصل کھالن وول۔ سُے چھُ اسہِ رزق عطا کرن وول، سُے چھُ سون حاجت روا، سُے چھُ سون مشکل کشا، سُے چھُ سون دستگیر، سُے چھُ سٲنۍ مشکل آسان کرن وول۔ اللہ تعالیٰ چھُ سانٮ۪ن عٲبن پردٕ کرن وول۔ سُے چھُ تمام سانٮ۪ن کامٮ۪ن ہُنٛد تدبیٖر کرن وول۔ لہذا شوٗبن پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت تٔمۍ سٕے۔ تٔمۍ سٕے چھےٚ سزاوار پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت۔ بیٚیہِ ٲسِن لچھِ بوٚد تہٕ ساسہٕ بوٚد درود و سلام سٲنِس ٹٲٹھِس نبی محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن سانہِ خٲطرٕ ہادی، رہبر تہٕ رہنما بنٲوِتھ مبعوث کٔرۍ، علیہ الصلوۃ والسلام۔ محمد رسول اللہ صلی اللہ علیہ وسلم، سٲنۍ قائد، سٲنۍ رہبر، سٲنۍ رہنما، تِمو کٔر زندگی ہٕنٛدِس ہر شعبس اندر اسہِ رہنمٲیی۔ تہٕ تِموٕے رہنمٲیو اندر چھِ، ییٚمہِ ساتہٕ اکھ انسان بازر گژھان چھُ، بازرٕچ چھےٚ ہر أکِس ضروٗرت۔ أکِس انسانس چھُ روزمرہ زندگی خٲطرٕ چیٖز ضروٗرت، اشیاء ضروٗرت۔ أمِس چھُ بازر دٲخل گژھُن، أمِس چھِ پنٕنۍ یِم حاجات امہِ بازرٕ منٛز انٕنۍ۔ تہٕ اتھ بازرس اندر چھِ دُکاندار تہِ، اتھ بازرس اندر چھِ تجارت کرن وٲلۍ تہِ، اتھ بازرس اندر چھِ خرید و فروخت گژھان۔ کانٛہہ شخص چھُنہٕ امہِ بازرٕ نِش بے نیاز۔ ہر أکِس چھےٚ اکہِ نتہٕ دوٚیمہِ طریٖقہٕ امِچ ضروٗرت۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، احب البلاد الی اللہ مساجدها۔ زمین کیو ٹکرو اندر ساروی کھۄتہٕ محبوب ترین زمینُک ٹُکرٕ اللہ تعالیٰ سُہ زمینُک ٹُکرٕ یتھ پٮ۪ٹھ اللہ تعالیٰ سٕنٛز مسجد آسہِ آمٕژ تعمیٖر کرنہٕ۔ یِتھ پٲٹھۍ یہِ جاے چھےٚ وٕنکیٚنس شیر باغ چہِ یتھ مسجد اندر، جامع اہل حدیثس اندر، مرکزی مسجد، یِتھ پٲٹھۍ یہِ مسجد چھےٚ یتھ زمین کِس ٹُکرس پٮ۪ٹھ یہِ آمٕژ چھےٚ تعمیٖر کرنہٕ، اللہ تبارک و تعالیٰ چھِ تمام مساجد باقی تمام زمین کیو ٹُکرو کھۄتہٕ محبوب۔ اللہ تعالیٰ چھُ زبردست محبت اتھ زمین کِس ٹُکرس سۭتۍ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، وَأَبْغَضُ الْبِلَادِ إِلَى اللَّهِ أَسْوَاقُهَا۔ مگر یِمو زمین کیو ٹُکرو اندر، یِمو جایو اندر، سۄ جاے یتھ سۭتۍ ساروی کھۄتہٕ بغض تہٕ نفرت چھُ اللہ تبارک و تعالیٰ ہس، تِم گٔے تِم جایہِ یتھ پٮ۪ٹھ بازر آسن قٲیِم آمٕتۍ کرنہٕ۔ یِم بازر آسن، تِکیازِ اگر نہٕ اللہ تبارک و تعالیٰ سُنٛد توفیق شامل حال آسہِ، اگر نہٕ لوٗکھ اللہ تعالیٰ سٕنٛدِ رہنمٲیی مُطٲبِق اتھ بازرس اندر خرید و فروخت کرن، تیٚلہِ چھُ اتھ بازرس اندر واریاہ گۄناہ گژھان۔ تیٚلہِ چھُ اتھ بازرس اندر واریاہ گۄناہ گژھان۔ تِم گۄناہ چھِ آسان لگاتار تیٚلہِ گژھان، اگر نہٕ اللہ تبارک و تعالیٰ سٕنٛز، تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلمن ہٕنٛز اطاعت تہٕ فرما بردٲری کرو۔ اس لیے چھُ أمِس مُسلمانس ضروٗری کہِ ییٚمہِ ساتہٕ أمِس بازر گژھُن چھُ کُنہِ نتہٕ کُنہِ طریٖقہٕ، أمِس چھُ کانٛہہ نتہٕ کانٛہہ چیٖز اَنُن، أمِس چھُ اَتہِ خرید و فروخت کرٕنۍ، دُکاندارس تہِ چھُ کٕنُن۔ اس لیے چھِ أمِس مُسلمانس آمٕتۍ آداب ہیٚچھناونہٕ، امہِ بازرٕکۍ آداب، خرید و فروختٕکۍ آداب، یِمن ہُنٛد خیال أمِس مُسلمانس تھاوُن چھُ۔ چونکہ اللہ تعالیٰ ہن ترٛٲو نظر أمِس اِنسانس کُن کہِ أمِس چھِ اتھ بازرس منٛز گژھنٕچ ضروٗرت۔ اللہ تعالیٰ ہن کوٚر خرید و فروخت، یہِ تجارت کوٚر اللہ تعالیٰ ہن حلال۔ اللہ تعالیٰ ہن کوٚر یہِ مشروع۔ اللہ تعالیٰ بیان فرماوان سورۃ البقرہ، آیت نمبر 275 اندر، وَأَحَلَّ اللَّهُ الْبَيْعَ وَحَرَّمَ الرِّبَا۔ اللہ تعالیٰ ہن ہسا کوٚر خرید و فروخت، یہِ کاروبار، یہِ تجارت حلال، مگر سود کوٚر اللہ تعالیٰ ہن حرام۔ اتھ کاروبارس اندر، اتھ تجارتس اندر اگرے سود آسہِ، سُہ کوٚر اللہ تبارک و تعالیٰ ہن حرام، مگر یہِ خرید و فروخت آو حلال قرار دِنہٕ۔ امِچ چھےٚ ضروٗرت، چونکہ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بذات خود بازر گژھان، تِکیازِ ضروٗرت چھےٚ، ہر أکِس فردس چھےٚ امِچ ضروٗرت۔ تِم تہِ ٲسۍ بازر گژھان، یتھ پٮ۪ٹھ کفارو اعتراض کوٚر۔ ییٚمہِ ساتہٕ تِمن دیٖنٕچ دعوت دِنہٕ آیہِ، رۄب سُنٛد دیٖن کٔرِو قبوٗل، دیٖنِ اسلامس منٛز گٔژھِو دٲخل، بہٕ ہسا چھُسو تۄہہِ کُن آمُت رسوٗل بنٲوِتھ سوزنہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یِم مکہٕکۍ تِم کفار ٲسۍ، یِم تِم قریش ٲسۍ، اعتراضو اندر اکھ اعتراض کوٚر تِمو یہِ تہِ۔ قرآن کریم بیان فرماوان کہِ تِمو فرمو، ما لهذا الرسول يأكل الطعام ويمشي في الأسواق۔ ہے، یہِ کیٛاہ سنا رسول چھُ، یُس کھٮ۪ن چٮ۪ن کھٮ۪وان چھُ، بلکہِ تتھ سۭتۍ چھُ بازرن منٛز تہِ پکان، یہِ چھُ بازر تہِ گژھان۔ یعنی تِمن اوس پننہِ جایہِ باسان کہِ یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ رسول بنٲوِتھ یی سوزنہٕ، سُہ گژھِ نہٕ آسُن کھٮ۪وان کِہیٖنۍ، سُہ گژھِ نہٕ آسُن کانٛہہ چیٖز چٮ۪وان، سُہ گژھِ آسُن شاید ملکو منٛز، سُہ گژھِ نہٕ آسُن انسانو منٛز۔ اس لیے یہِ کُس سنا رسول یُس کھٮ۪وان چٮ۪وان تہِ چھُ، بازر تہِ چھُ گژھان پنٕنۍ ضروٗریات پوٗرٕ کرنہٕ خٲطرٕ۔ اس لیے أمِس انسانس چھےٚ بازر گژھنٕچ ضروٗرت، تجارتٕچ چھےٚ ضروٗرت۔ صحابہ کرامو اندر ٲسۍ تِم صحابی تہِ یِم تجارتس اندر مشہوٗر ٲسۍ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ٲسۍ کپرُک تجارت کران، کپرُک تجارت ٲسۍ کران ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ عمر بن الخطاب رضی اللہ تعالیٰ عنہ ٲسۍ تجارت کران۔ تِم ٲسۍ باغس اندر آسان، بازرن اندر ٲسۍ تِم خرید و فروختس اندر آسان۔ اوے ییٚمہِ ساتہٕ عمر بن الخطاب رضی اللہ تعالیٰ عنہس اکھ مسلہٕ آو درپیش، تٔمِس اوس نہٕ تمیُک جواب پتہ کینٛہہ۔ ییٚمہِ ساتہٕ بوٗزُکھ رسول اللہ صلی اللہ علیہ وسلم نِش چھُ یہِ حدیث اتھ مسلس متعلق، عمر بن الخطاب رضی اللہ تعالیٰ عنہ فرمو کہِ أسۍ ہسا ٲسۍ تمہِ ساتہٕ آسان مشغوٗل بازرن منٛز تجارتس سۭتۍ۔ صحابہ کرام ٲسۍ بازرس منٛز تجارت کران۔ یِتھے پٲٹھۍ ٲسۍ عثمان ابن عفان رضی اللہ تعالیٰ عنہ مشہوٗر تاجر، عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ ٲسۍ مشہوٗر تاجر۔ اس لیے امِچ چھےٚ ضروٗرت۔ مگر مسلمانن آیہِ وتھ ہاونہٕ، مسلمانن آیہِ ادب بیان کرنہٕ۔ اے مسلمانو، تُہۍ چھِو یتھ بازرس اندر آسان، دُکاندٲری چھِو کران، خرید و فروخت چھِو کران، اکہِ نتہٕ بیٚیہِ طریٖقہٕ چھِو کارٕبارس اندر آسان۔ وۄنۍ چھُنہٕ اکوے چیٖز، دُکاندٲری یوت چھُنہٕ کینٛہہ بازر۔ اتھ بازرس اندر چھِ سٲری وٕچھان کہِ أسۍ کمہِ اعتبار چھِ اتھ اندر کٲم کران، سٲنۍ کٲم کیٛاہ چھےٚ۔ اتھ اندر چھُ یِمن آدابن ہُنٛد خیال تھاوُن۔ کینٛہہ آداب کرو أسۍ انشاء اللہ تعالیٰ أزکِس یتھ خطبس اندر بیان۔ نمبر 1، ییٚمہِ ساتہٕ اکھ انسان بازرس منٛز دٲخل گژھِ، گرِ درٛاو یہِ، گرِ نیرنُک دعا چھُ الگ، بسم اللہ توکلت علی اللہ۔ ییٚمہِ ساتہٕ یہِ اللہ تبارک و تعالیٰ ہس پٮ۪ٹھ توکل کٔرِتھ گرِ منٛز نیرِ، ییٚمہِ ساتہٕ یہِ گرِ نیران چھُ، امہِ پتہٕ چھُ یہِ بازرس منٛز دٲخل گژھان۔ بازرس منٛز دٲخل گژھنہٕ خٲطرٕ چھُ أمِس مُسلمانس محمد رسول اللہ صلی اللہ علیہ وسلم دعا ہیٚچھناوان کہِ اے مُسلمانا، دعا ٲسۍ زِ کران۔ ییٚمہِ ساتہٕ ژٕ دعا کرکھ، اللہ تبارک و تعالیٰ تھاوی ژےٚ امہِ کہِ شر نِش محفوٗظ۔ اللہ تبارک و تعالیٰ کری ژےٚ اجر عظیم عطا۔ اللہ تعالیٰ مٹاوی ژےٚ گۄناہ۔ اللہ تعالیٰ کری چٲنۍ درجات تہِ بلند۔ مگر کۭتیاہ؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ اکھ انسان بازرس منٛز دٲخل گژھِ، امہِ پتہٕ کرِ یہِ دعا، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد، یحیی ویمیت وہو حی لا یموت، بیدہ الخیر وہو علی کل شیء قدیر۔ یہِ دعا چھِ لگ بگ سارنٕے یاد آسان۔ ییٚمِس نہٕ یاد آسہِ، بہتر چھُس کہِ یاد کرِ۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد، یحیی ویمیت وہو حی لا یموت، بیدہ الخیر وہو علی کل شیء قدیر۔ ییٚمہِ ساتہٕ بازرس منٛز دٲخل آسٮ۪س گژھُن، یہِ دعا کرِ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تبارک و تعالیٰ چھُ تٔمِس 10 لچھ نیکی لیکھان۔ سبحان اللہ۔ 10 نہٕ کینٛہہ، 100 نہٕ کینٛہہ، 1000 نہٕ کینٛہہ، 10,000 نہٕ کینٛہہ، لچھ نہٕ کینٛہہ، بلکہِ 10 لچھ نیکی چھُ اللہ تعالیٰ أمِس لیکھان۔ معموٗلی چھا؟ معموٗلی کتھ چھنہٕ کینٛہہ۔ تِکیازِ ییٚمہِ ساتہٕ یہِ بازرس منٛز دٲخل گژھِ، امہِ پتہٕ أمِس یہِ دعا یاد پیوٚن، یہِ چھُ واریاہ کینٛہہ۔ یہِ دعا کرُن، تِکیازِ ییٚمہِ ساتہٕ یہِ دٲخل گژھِ، بازرس منٛز دٲخل گژھنہٕ برونٛہہ تہِ کرِ یہِ توحید بیان، لا الہ الا اللہ، اللہ تعالیٰ ہس ورٲے چھُنہٕ کانٛہہ تہِ معبود برحق۔ سُے ہسا چھُ معبود برحق، پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت چھےٚ تٔمۍ سٕنٛزٕے کرٕنۍ۔ وحدہ لا شریک لہ، یُس کُن چھُ، ییٚمِس نہٕ کانٛہہ تہِ شریٖک چھُ۔ لہ الملک ولہ الحمد، تٔمۍ سٕنٛزٕے چھےٚ بادشاہت۔ سُے چھُ مٲلِک، سُے چھُ بادشاہ۔ تمام قٕسمٕکۍ تعریٖفات تٔمۍ سٕنٛدی خٲطرٕ۔ سُہ ہسا چھُ یحیی و یمیت، سُے چھُ زندگی عطا کران، سُے چھُ ماران۔ وہو حی لا یموت، مگر پانہٕ یُس چھُ، پانہٕ چھُ سُہ حی یُس نہٕ مران چھُ، یُس ہمیشہٕ روزن واجٮ۪ن چھُ۔ کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرام۔ وہو حی لا یموت، سُہ ہسا چھُ زندٕ، سُہ چھُنہٕ مران۔ بیدہ الخیر، تٔمۍ سٕنٛدسٕے اتھس اندر چھُ خٲر۔ اس لیے مےٚ چھُ بازرس منٛز دٲخل گژھُن، مےٚ گژھِ اللہ تعالیٰ اتہِ خٲر عطا کرُن۔ بہٕ نہ گژھٕ نہٕ شرس اندر مبتلا گژھُن، بہٕ نہ گژھٕ نہٕ کُنہِ قٕسمٕچ گۄنہس اندر مبتلا گژھُن، تِکیازِ یہِ چھےٚ سۄ جاے ییٚتہِ اندر، اتھ جایہِ اندر اکھ انسان گۄنہس منٛز ہیٚکہِ مبتلا گٔژھِتھ۔ وہو علی کل شیء قدیر۔ ییٚمہِ ساتہٕ تٔمۍ سٕنٛدسٕے اتھس منٛز خٲر چھُ، اللہ تبارک و تعالیٰ چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ قدرت تھاون وول۔ اللہ تبارک و تعالیٰ چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ قدرت تھاون وول۔ سُہ چھُ اتھ چیٖزس پٮ۪ٹھ تہِ قدرت تھاون وول کہِ سُہ بچایہِ مےٚ امہِ بازرٕ کہِ شرٕ نِش۔ سُہ چھُ اتھ پٮ۪ٹھ قدرت تھاون وول۔ ییٚمہِ ساتہٕ یہِ توحید بیان کرِ بازرس منٛز دٲخل گژھنہٕ وِزِ، معموٗلی کتھ چھنہٕ کینٛہہ۔ رۄب چھُس 10 لچھ نیکی دِوان۔ نمبر 2، یِتُے یوت نہٕ کینٛہہ، 10 لچھ گۄناہ چھُس رۄب معاف کران۔ سبحان اللہ، 10 لچھ گۄناہ چھُس رۄب معاف کران۔ تیُتُے یوت نہٕ کینٛہہ، اللہ تبارک و تعالیٰ چھُ أمِس 10 لچھ درجات بلند کران۔ ترمذی شریفس اندر ناصر الدین البانی رحمہ اللہ تعالیٰ اتھ حدیثس حسن قرار دِوان، بلکہ بیٚیِس أکِس روایتس اندر حدیث نمبر 3429، امہِ برٛونٛہِم ٲس 3428، 3429 حدیث نمبرس اندر رسول اللہ صلی اللہ علیہ وسلم مزید تہِ بیان فرماوان، وبنى له بيتا في الجنة، اللہ تعالیٰ چھُ أمِس جنتس منٛز اکھ گرٕ بناوان۔ ییٚمہِ ساتہٕ یہِ امہِ چیٖزُک خیال تھاوِ، بازرس منٛز دٲخل گژھنہٕ برونٛٹھ یہِ دعا کرِ، سبحان اللہ، یا سبحان اللہ، سلام۔ اللہ تعالیٰ کوٗتاہ شفیق تہٕ رفیق۔ اللہ تعالیٰ ہن کۭتیاہ أمِس انسانس یِم مواقع فراہم کٔرمٕتۍ، ییٚمہِ سۭتۍ اکھ انسان ییٖژاہ نیکی کمایہِ۔ گۄناہ تہِ گژھنس، رۄب کرٮ۪س گۄناہ تہِ معاف، رۄب کرٮ۪س گۄناہ تہِ معاف۔ اس لیے انشاء اللہ تعالیٰ أزۍ پٮ۪ٹھ تھاوو پوٗرٕ پٲٹھۍ خیال کہِ ییٚمہِ ساتہٕ تہِ بازرس منٛز دٲخل آسہِ گژھُن، یہِ دعا آسو کران، اللہ تعالیٰ کرِ حفاظت عطا۔ نمبر 2 ادب، ییٚمہِ ساتہٕ بازرس منٛز وۄنۍ دٲخل گژھو، امہِ پتہٕ آسہِ خرید و فروخت کرٕنۍ، چاہے دُکاندارس کانٛہہ چیٖز کٕنُن آسہِ، چاہے کٲنٛسہِ ہیوٚن آسہِ، بازرس منٛز گژھِ نہٕ شور و غل آسُن کینٛہہ۔ بازرس منٛز گژھن نہٕ یِم لوٗکھ کرٛٮ۪کہٕ دِنہِ کینٛہہ۔ أسۍ چھِ وٕچھان واریاہ چھِ تِم تہِ یِم کٕنن وٲلۍ چھِ آسان، تِم چھِ آسان شور کران، لوٗکن آسان بُلاوان، "ؤلِو سا اَسہِ نِش یِیِو سا"، کرٛٮ۪کو سۭتۍ آسان بُلاوان۔ رسول اللہ صلی اللہ علیہ وسلمن نِش اوس نہٕ یہِ ادب۔ یہِ ادب آو نہٕ اَسہِ ہیٚچھناونہٕ، یہِ چیٖز آو نہٕ اَسہِ وننہٕ، بلکہِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم اوصاف ٲسۍ، صفت تہٕ اخلاق یِم تِہنٛدۍ ٲسۍ، راوی بیان فرماوان کہِ "لیس بفظ ولا غلیظ"۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ بد زبان، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ سخت مزاج، تِم ٲسۍ سٮ۪ٹھاہ نرم۔ رسول اللہ صلی اللہ علیہ وسلمن اندر ٲس نرمی یِوان لبنہٕ۔ سۭتۍ بیان فرماوان، "ولا سخاب بالاسواق"۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ بازرن منٛز شور تُلن والٮ۪و منٛز آسان، تِکیازِ یہِ صفت چھُو نہٕ ٹھیٖک۔ تِم ٲسۍ نہٕ اتہِ شور آسان کران، تِم ٲسۍ نہٕ بازرن منٛز کرٛٮ۪کہٕ دِوان۔ "ولا یدفع السیئة بالسیئة"۔ اگرے کانٛہہ شخص وۄنۍ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ بُرٲیی کران اوس، تِمن سۭتۍ، تِمن دھوکہٕ دِوان اوس، تِمن تکلیف واتناوان اوس، رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ بدلس منٛز تِمن دھوکہٕ دِوان یا تکلیف واتناوان۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ بدلہٕ ہٮ۪وان تٔمِس کینٛہہ، بلکہِ "ولکن یعفو ویصفح"، بلکہِ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ درگُزر کرن وٲلۍ۔ درگُزر کرن چھُ اکھ عظیٖم خلق، اکھ عظیٖم صفت یہِ درگُزر کرُن۔ درگُزر کرُن سٮ۪ٹھاہ عظیٖم صفت، واللہ العظیم۔ ییٚتہِ چھُ کانٛہہ شخص وٕچھان، اگرے تٔمِس کانٛہہ تکلیٖف واتناوان چھُ، امہِ پتہٕ چھُ یہِ آسان موقعہٕ ژھانٛڈان، کر میلہِ مےٚ موقعہٕ، بہٕ ہٮ۪مہٕ أمِس بدلہٕ۔ أمِس چھُنہٕ یہِ دِلہٕ منٛز نیران کینٛہہ۔ یِتھ پٲٹھۍ أسۍ کٲشِر پٲٹھۍ چھِ وَنان، أمِس چھُ یہِ کانہِ تَلہٕ روزان۔ یہِ چھُ وَنان، نہ سا، کُنہِ نَتہٕ کُنہِ وِزِ ہٮ۪مَس بدلہٕ، أمۍ کوٚرا مےٚ سۭتۍ یِتھ پٲٹھۍ۔ اَمہِ پَتہٕ چھُ آسان طاقَس منٛز روٗزِتھ۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ نہٕ بدلہٕ ہٮ۪وان، پننہِ نفسہٕ خٲطرٕ ٲسۍ نہٕ زٕہٕنۍ تہِ انتقام ہٮ۪وان۔ پننہِ نفسہٕ خٲطرٕ ٲسۍ نہٕ صرف زٕہٕنۍ تہِ غضبناک گژھان۔ اگرے غضبناک گژھن، تیٚلی گژھن غضبناک، ییٚمہِ ساتہٕ لُکھ رۄبہٕ سٕنٛز نافرمٲنی کرن، تیٚلہِ گژھن غضبناک محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر پننہِ خٲطرٕ ٲسۍ نہٕ گژھان، پننہِ خٲطرٕ ٲسۍ نہٕ انتقام ہٮ۪وان، تِم ٲسۍ معاف کران، تِم ٲسۍ درگُزر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے یِمن چیٖزن ہُنٛد چھُ خیال تھاوُن۔ بازرس منٛز ییٚمہِ ساتہٕ آسو، امہِ چیٖزُک تھاوو خیال۔ نمبر 3، یِم بازرس اندر یِم آداب چھِ، ییٚمہِ ساتہٕ یِم مُسلمان اتھ بازرس اندر آسن خرید و فروختس سۭتۍ، یِمن چھُ پوٗرٕ پٲٹھۍ خیال تھاوُن اخوتُک، بھائی چارُک چھُ یِمن خیال تھاوُن۔ تِکیازِ اللہ تبارک و تعالیٰ چھُ قرآن کریمس اندر بیان فرماوان، "انما المؤمنون اخوہ"، بے شک مومن ہسا چھُ پانہٕ ؤنۍ بٲے بٲے۔ مومن چھُ پانہٕ ؤنۍ بٲے بٲے۔ رسول اللہ صلی اللہ علیہ وسلم تہِ چھُ بیان فرماوان، "المسلم اخو المسلم"، اکھ مسلمان چھُ بیٚیِس مسلمان سُنٛد بوے۔ ییٚمہِ ساتہٕ اکھ مسلمان بیٚیِس مسلمان سُنٛد بوے چھُ، یِم آیہِ بٲے قرار دِنہٕ، تیٚلہِ چھُ یِمن بازرس اندر تہِ امہِ بھائی چارُک خیال تھاوُن، امہِ اخوتُک، امہِ برادری ہٕنٛدۍ تقاضہٕ چھِ یِمن تیٚلہِ پوٗرٕ کرٕنۍ۔ تِمو تقاضو اندر چھُ یہِ تقاضہٕ کہِ یِم گژھن بازرس اندر اکھ أکۍ سٕنٛدِ خٲطرٕ آسٲنی پٲدٕ کرن وٲلۍ آسٕنۍ۔ یِم گژھن نرمی سۭتۍ اکھ أکِس پیش یِنۍ۔ یِم گژھن اکھ أکۍ سٕنٛدِ خٲطرٕ آسان آسٕنۍ، چاہے کانٛہہ چیٖز ہٮ۪نہٕ وول آسہِ یا کانٛہہ شخص کانٛہہ کٕنن وول آسہِ۔ یِم ما گژھن اکھ أکۍ سٕنٛدِ خٲطرٕ آسٲنی کرن وٲلۍ آسٕنۍ۔ یِم گژھن نہٕ اکھ أکۍ سٕنٛدِ خٲطرٕ مُشکِلات پٲدٕ کرن والیو منٛز آسٕنۍ۔ یِم گژھن نہٕ تِمو منٛز آسٕنۍ۔ ییٚمہِ ساتہٕ تِم اکھ أکۍ سٕنٛدِ خٲطرٕ آسٲنی کرن، تِمو آسٲنیو منٛز چھِ اکھ آسٲنی کہِ یِم گژھن اکھ أکۍ سٕنٛدِ خٲطرٕ رحم کرن وٲلۍ آسٕنۍ۔ یِم گژھن اکھ أکِس پٮ۪ٹھ رحم کرٕنۍ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، "من لا یرحم لا یرحم"۔ یُس شخص نہٕ رحم کرِ، تٔمِس پٮ۪ٹھ یی نہٕ رحم کرنہٕ۔ یعنی یُس شخص نہٕ پننِس بٲیِس پٮ۪ٹھ رحم کرِ، رۄب کرِ نہٕ أمِس پٮ۪ٹھ رحم۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "ارحموا من فی الارض یرحمکم من فی السماء"۔ کہ اے لوٗکو، تُہۍ کٔرِو رحم تِمن پٮ۪ٹھ یِم یتھ زٔمیٖنس منٛز چھِ، رۄبہٕ سٕنٛدۍ یِم مخلوٗق، یِمن پٮ۪ٹھ کٔرِو تُہۍ رحم۔ تۄہہِ پٮ۪ٹھ کریو رحم سُہ یُس آسمانن اندر چھُ، یُس آسمانن منٛز چھُ، اللہ تبارک و تعالیٰ کریو تۄہہِ رحم۔ اس لیے اتھ بازرس منٛز تہِ گژھن یِم مسلمان پانہٕ ؤنۍ اکھ أکِس پٮ۪ٹھ رحم کرن وٲلۍ آسٕنۍ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریفس اندر چھُ حدیث نمبر 2676۔ فرمووُکھ، "رحم اللہ رجلا"، اللہ تعالیٰ کٔرِن تٔمِس شخصس پٮ۪ٹھ رحم۔ یا تہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ دعا کران۔ اگرے دعا کوٚرُکھ، تِم ٲسۍ مستجاب الدعا۔ اللہ تعالیٰ اوس تِہُنٛد دعا قبوٗل کران، مستجاب الدعا۔ اس لیے رۄب کرِ تِہُنٛد دعا قبوٗل۔ نتہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ خبر دِوان کہِ اللہ تعالیٰ ہسا کریو تٔمِس پٮ۪ٹھ رحم۔ یہِ چھُسو بہٕ خبر دِوان کہِ رۄب کریو تٔمِس پٮ۪ٹھ رحم، تٔمِس شخصس پٮ۪ٹھ، سمحا، یُس آسان آسہِ، یُس آسٲنی پٲدٕ کرن وول آسہِ۔ کر؟ اذا باع، ییٚمہِ ساتہٕ یہِ کانٛہہ چیٖز کٕنہِ۔ یعنی یُس أمِس ہٮ۪نہٕ وول آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ کرِ یہِ آسٲنی، تٔمۍ سٕنٛدِ خٲطرٕ کرِ نہٕ یہِ مُشکِلات پٲدٕ، یا کرِ أمۍ سٕنٛدِ خٲطرٕ آسٲنی۔ یہِ دُکاندار، یہِ تجارت کرن وول کرِ آسٲنی ہٮ۪نہٕ وٲلۍ سٕنٛدِ خٲطرٕ، رۄب کرِ أمِس پٮ۪ٹھ رحم۔ رسول اللہ صلی اللہ علیہ وسلم چھِس دعا کران یا خبر چھِس دِوان۔ نمبر 2، وَإِذَا اشْتَرَى، مگر صرف کٕنن وولُے یوت نہٕ کینٛہہ، یُس یہِ ہٮ۪نہٕ وول آسہِ، یُس یہِ ہٮ۪نہٕ وول آسہِ، ییٚمہِ ساتہٕ یہِ ہٮ۪نس منٛز تہِ کٕنن وٲلِس پٮ۪ٹھ رحم کرِ۔ تُہۍ زن ؤنِو کہِ ہٮ۪نہٕ وول کِتھ پٲٹھۍ کرِ کٕنن وٲلِس پٮ۪ٹھ رحم؟ کُنہِ ساتہٕ چھُ ہٮ۪نہٕ وول تیوٗتاہ مجبوٗر کران قۭمتس منٛز کہِ کٕنن وول چھُ مجبوٗر گژھان أمِس اصل قۭمہٕ کھۄتہٕ تہِ کم دِنس پٮ۪ٹھ۔ یہِ چھُنہٕ أمِس مانان کینٛہہ، یہِ چھُ أمِس تیوٗتاہ مجبوٗر کران، یہِ چھُ أمِس سختی منٛز ترٛاوان، نسا مےٚ چھُ یہِ کٕنُن، مگر کمہِ خٲطرٕ؟ اصل قۭمتہٕ کھۄتہٕ تہِ کم۔ سبحان اللہ۔ یہِ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ آسٲنی کران، یہِ چھُنہٕ أمِس پٮ۪ٹھ رحم کران۔ یا یُس یہِ ہٮ۪نہٕ وول چھُ، ییٚمہِ ساتہٕ سُہ قۭمت ادا کران چھُ، تتھ قۭمت ادا کرنس منٛز چھُ سُہ دھوکہٕ دِوان۔ یا تہِ چھُنہٕ سُہ أمِس اَمی ساتہٕ قۭمت دِوان کینٛہہ، وَنان چھُس، "وَلہٕ پَتہٕ دِمَے"، مگر اَمہِ پَتہٕ چھُنہٕ سُہ رٮ۪تہٕ وادَن سُہ پَتہٕ یِوان، سُہ چھُنہٕ رٮ۪تہٕ وادَن تہِ یِوان سُہ پَتہٕ۔ یا چھُ أمِس نقلی نوٹ دِوان، تِم تہِ چھِنہ آسان، یا چھُ نقلی نوٹ دِوان، یعنی یہِ چھُنہٕ أمِس کٕنَن وٲلِس پٮ۪ٹھ تہِ رحم کران۔ اس لیے کٕنَن وول تہِ گژھِ أمِس ہٮ۪نہٕ وٲلِس پٮ۪ٹھ رحم کرن وول آسُن۔ ہٮ۪نہٕ وول تہِ گژھِ أمِس کٕنَن وٲلِس پٮ۪ٹھ رحم کرن وول آسُن۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "وَإِذَا اقتضى"، اگرے کٲنٛسہِ شخصن کٲنٛسہِ قرض آسہِ دیُتمُت، امہِ پتہٕ آسہِ سُہ أمِس امیُک تقاضہٕ کران، "وَلہٕ سا ہے قرض دیُتمے، یہِ قرض کرتم ادا"، مگر تمہِ ساتہٕ تہِ کرِ أمِس پٮ۪ٹھ رحم ییٚمِس قرض چھُن دیُتمُت۔ یہِ وٕچھِ تٔمۍ سٕنٛدۍ حالات، امہِ پتہٕ کرِ غور، یہِ چھا اتھ لایق کہِ یہِ کرِ مےٚ یہِ قرض ادا؟ بہٕ ما چھُسن یہِ واریاہ مجبوٗر کران؟ أمِس ما چھُیی نہٕ کینٛہہ؟ یہِ ما کرن بہٕ مجبوٗر؟ اس لیے اگر نہٕ ژےٚ وٕنکیٚنس چھُے حقیٖقتس منٛز پوٚز آسہِ ونان مےٚ چھُنہٕ کِہیٖنۍ، یُس یہِ قرض دار آسہِ، أمِس تہِ پزِ نہٕ اپُز ونُن۔ واریاہ چھِنہ تِم تہِ یِم اَپُز ؤنِتھ أمِس قرض دِنہٕ وٲلۍ سُنٛد سُہ احسانٕے مٔشراوان چھِ، یُس احسان تٔمۍ تٔمِس پٮ۪ٹھ کوٚرمُت چھُ آسان۔ ہُمۍ کریونس احسان، قرض دِژیونس، مگر امہِ پتہٕ چھُ أمِس سُہ احسانٕے مٔشِتھ گژھان۔ یہِ چھُ أمِس ؤری وادن آسان ودناوان، مگر کِتھ پٲٹھۍ؟ جان بوٗجھ کر۔ أمِس چھُ آسان طاقت کہِ یہِ کرِ أمِس یہِ قرض ادا، مگر سہل سہل چھُس نہٕ دِوان واپس۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، مطل الغنی ظلم۔ یُس یہِ غنی آسہِ، ییٚمِس طاقت آسہِ قرض ادا کرنُک، مگر امہِ پتہٕ کرِ یہِ کالہٕ پگاہ، یہِ چھُ یہِ ظُلم کران، یہِ چھُ ظٲلِم امہِ سۭتۍ بنان، یہِ چھُ امہِ سۭتۍ ظٲلِم بنان۔ اس لیے وۄنۍ اگر یہِ أمِس آسہِ نہٕ بِچارس طاقت کِہیٖنۍ حقیٖقتس منٛز، یُس أمِس قرض دِنہٕ وول آسہِ، سُہ کرِ أمِس پٮ۪ٹھ رحم۔ اللہ تعالیٰ چھُ تٔمۍ سٕنٛدۍ، سُہ کرِ أمۍ سٕنٛدِ خٲطرٕ آسٲنی، اللہ تعالیٰ چھُ أمِس پٮ۪ٹھ رحم کرن وول۔ اس لیے بازرس منٛز ییٚمہِ ساتہٕ یہِ خرید و فروخت کرو، اکھ أکۍ سٕنٛدِ خٲطرٕ گژھِ اَسہِ آسان آسٲنی کرن وٲلۍ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، ییٚمہِ ساتہٕ اکھ انسان یہِ آسٲنی کرن وول آسہِ نا، أمِس کیٛاہ کرِ اللہ تعالیٰ عطا؟ گۄڈٕنیتھٕے بوٗز حدیثس منٛز، رۄب کرٮ۪س رحم، اللہ تعالیٰ کرٮ۪س رحم، رحمت سۭتۍ نوازٮ۪س۔ أمِس اللہ تعالیٰ پننہِ رحمت سۭتۍ نوازِ، تٔمِس کیٛاہ چھُ پتہٕ بیٚیہِ کانٛہہ ضروٗرت؟ تٔمِس کیٛاہ چھُ بیٚیہِ چیٖز ضروٗرت؟ نمبر 2، فرمو رسول اللہ صلی اللہ علیہ وسلم، ان اللہ یحب سمح البیع والشراء وسمح الشراء وسمح القضاء۔ بے شک اللہ تعالیٰ ہسا چھُ محبت کران یُس شخص کٕننہٕ وِزِ آسٲنی کرِ، ہٮ۪نہٕ وِزِ تہِ أمِس کٕنن وٲلِس پٮ۪ٹھ آسٲنی کرِ، تہٕ یُس قرض واپس منٛگن وول آسہِ، سُہ تہِ کرِ أمِس قرض دارس پٮ۪ٹھ آسٲنی۔ دوٚیِم فٲیدٕ چھُس کہِ اللہ تعالیٰ چھُ أمِس شخصس سۭتۍ محبت تھاوان۔ سبحان اللہ۔ بازرس منٛز ییٖتیٛاہ گۄناہ گژھنہٕ باوجوٗد، ییٚتہِ یِم گۄناہ گژھان چھِ، مگر ییٚمہِ ساتہٕ یہِ شخص اتہِ یِمن چیٖزن ہُنٛد خیال تھاوِ، رۄبا کرِ أمِس تمہِ باوجوٗد تہِ محبت أمِس شخصس سۭتۍ، یُس باقین پٮ۪ٹھ آسٲنی کرن وول آسہِ۔ ترمذی شریفس اندر حدیث نمبر 1319۔ یِتھے پٲٹھۍ فرمو رسول اللہ صلی اللہ علیہ وسلمو، ترٛیٚیِم أمِس پھل، ترٛیٚیمِس فٲیدٕ أمِس شخصس، فرمووُکھ، ادخلہ اللہ عز وجل رجلا کان سہلا مشتریا وبائعا وقاضیا ومقتضیا الجنہ۔ الجنہ۔ اللہ تعالیٰ کرِ تٔمِس شخصس جنتس اندر دٲخل، یُس شخص ہٮ۪نہٕ وِزِ تہِ أمِس ہٮ۪نہٕ وٲلِس، کٕنن وِزِ تہِ أمِس ہٮ۪نہٕ وٲلِس آسٲنی آسہِ کران، ہٮ۪نہٕ وول تہِ آسہِ کٕنن وٲلۍ سٕنٛدِ خٲطرٕ آسٲنی کران، قرض دِنہٕ وول تہِ آسہِ آسٲنی کران، قرضُک تقاضہٕ کرن وول تہِ آسہِ آسٲنی کران۔ ییٚمہِ ساتہٕ یِم اکھ أکِس پٮ۪ٹھ آسٲنی کرن وٲلۍ آسن، اللہ تعالیٰ کرِ یِمن جنتس اندر دٲخل۔ سبحان اللہ۔ یعنی یہِ بنہِ یِمن سبب جنتس منٛز دٲخل گژھنُک۔ اس لیے أمِس مُسلمانس چھُ ہمیشہِ یہِ خیال تھاوُن کہِ یہِ چھُ میون مُسلمان بوے، مےٚ چھُ امہِ اخوتُک، امہِ برادری ہُنٛد یہِ تقاضہٕ کہِ بہٕ گژھٕ پننِس مُسلمان بٲے سٕنٛدِ خٲطرٕ آسٲنی کرُن، بہٕ گژھٕ آسٲنی ہٕنٛدۍ دروازٕ أمۍ سٕنٛدِ خٲطرٕ کھُلاوٕنۍ۔ کُنہِ ساتہٕ چھُنہٕ آسان کانٛہہ شخص مُشکِلاتن اندر، پریشٲنین اندر، مگر بیٛاکھ شخص چھُ أمِس تِمن مُشکِلاتن زیادَے پہن فٲیدٕ تُلان۔ نعوذ باللہ۔ تٔمِس چھےٚ پَے، یہِ چھُ وٕنکیٚنَس مُشکِلاتن منٛز، یا ہیٚکہِ وٕنکیٚنَس کینٛہہ تہِ کٔرِتھ۔ سُہ چھُ أمِس دھوکہٕ دِوان، غلط چیٖز چھُس عطا کران، غلط چیٖز چھُس لیکھان، صحیح چیٖز چھُس نہٕ دِوان۔ اَمہِ پتہٕ أمِس اَتھ مُشکِلس مزیٖد فٲیدٕ تُلان تہٕ مزیٖد أمۍ سٕنٛدِ خٲطرٕ مُشکِلات پٲدٕ کران۔ أمِس پزِ اللہ تبارک و تعالیٰ ہس کھوژُن۔ أمِس پزِ بوزُن کہِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ تیٖتِس کالس چھُو نہٕ تۄہہِ منٛز کانٛہہ تہِ مومن، ییٖتِس کالس نہٕ سُہ پننِس مُسلمان بٲے سٕنٛدِ خٲطرٕ تی پسند کرِ، یہِ سُہ پننہِ خٲطرٕ پسند کرِ۔ اس لیے ژٕ یژھکھا کہِ کانٛہہ گژھی ژےٚ مُشکِلاتن منٛز ترٛاوُن، ژٕ یژھکھ نہٕ پننہِ خٲطرٕ، پننِس مُسلمان بٲے سٕنٛدِ خٲطرٕ تہِ یژھِ زِ یہِ، پننِس مُسلمان بٲے سٕنٛدِ خٲطرٕ تہِ یژھِ زِ۔ ابو ہریرہ رضی اللہ تعالی عنہ روایت کران، اکھ عظیٖم قصہٕ۔ ییٚمہِ ساتہٕ أسۍ یہِ واقعہ بوزو، یہِ واقعہ بوزُن گژھِ اَسہِ فٲیدٕ دیُن، نہ کہِ نعوذ باللہ کہِ اَکہِ کَنہٕ بوزو تہٕ بیٚیہِ کَنہٕ ترٛاوو۔ یہِ واقعہ گژھِ اَسہِ فٲیدٕ دیُن ان شاء اللہ تعالیٰ پننہِ زندگی اندر۔ أسۍ گژھو تِم اخلاق پانس اندر پٲدٕ کرٕنۍ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، فرماوان کہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم کہِ اکھ شخص چھُ آسان، یعنی برونٛہہ کُن بنو اسرائیلس اندر اکھ شخص آسان، یہِ ہٮ۪وان أکِس شخصس زٔمیٖنُک ٹُکرٕ مٔلۍ، یِتھ پٲٹھۍ أسۍ وٕنکٮ۪ن تہِ زٔمیٖن مٔلۍ ہٮ۪وان چھِ۔ ییٚمہِ ساتہٕ أمِس شخصس زٔمیٖنُک ٹُکرٕ مٔلۍ ہٮ۪وان چھُ، یہِ چھُ اتھ زٔمیٖنس منٛز گژھان، وۄنۍ أمِس آسہِ کانٛہہ چیٖز بناوُن، أمِس آسہِ اتھ فصل لاگُن، یہِ چھُ اتھ کھنان۔ ییٚمہِ ساتہٕ یہِ کھنان چھُ، أمِس چھُ اتہِ اکھ نوٚٹ نیران امہِ زٔمیٖنہٕ منٛز، یتھ نٔٹِس اندر سۄن آسان چھُ۔ اتھ اندر چھُ سۄن آسان۔ اگرے اسہِ منٛز کٲنٛسہِ شخصس کانٛہہ زٔمیٖنُک ٹُکرٕ ہٮ۪مو أسۍ، امہِ پتہٕ نیرِ تمہِ زٔمیٖن کہِ ٹُکرٕ منٛز اسہِ سۄن، مُمکِن چھُ کہِ أسۍ ونو الحمدللہ، أسۍ ہسا بچے، أسۍ ہسا بچے۔ أسۍ ونو کہِ اسہِ گژھِ نہٕ کٕہٕنۍ تہِ بوزُن، مُمکِن چھُ کٕہٕنۍ تہِ گژھِ نہٕ بوزُن، چھُپٲوِتھ تھاوو، چھُپٲوِتھ تھاوو۔ مگر وٕچھان چھِو یہِ شخص کیٛاہ اوس۔ ییٚمہِ ساتہٕ أمِس اتھ نٔٹِس اندر سۄن نیران چھُ، یہِ چھُ سٮ۪ٹھاہ، سٮ۪ٹھاہ قۭمتھ چھُ اتھ آسان۔ یہِ چھُ یہِ نوٚٹ تُلان، امہِ پتہٕ أمِس زٔمیٖن وٲلِس گژھان، ییٚمِس زٔمیٖن چھُنہٕ آسان ہیوٚتمُت۔ امہِ پتہٕ چھُ أمِس ونان کہِ اے شخصا، مےٚ ہیوٚتمَے ژےٚ صرف زٔمیٖن مٔلۍ، یہِ کینٛژھا یتھ زٔمیٖنس منٛز درٛاو، یہِ ہیوٚتمَے نہٕ ژےٚ مےٚ مٔلۍ کینٛہہ، مےٚ ہیوٚتمَے ژےٚ زٔمیٖن۔ امہِ چانہِ زٔمیٖن منٛز ہسا درٛاو یہِ سۄنہٕ سُنٛد یہِ نوٚٹ، یتھ اندر سۄن چھُ، اتھ نٔٹِس منٛز چھُ سۄنُے سۄن، اس لیے رٹ سا یہِ واپس، یہِ چھُے چون، یہِ چھُے نہٕ میون۔ سبحان اللہ۔ مگر سُہ کٕنن وول تہِ کیٛاہ آسان، تٔمۍ سٕنٛدۍ اخلاق تہِ کیٛاہ آسان، تٔمۍ سٕنٛدۍ اخلاق تہِ کیٛاہ آسان۔ سُہ تہِ أمِس اورٕ ونان، ونان چھِس، ہے بایا، یُس یہِ مےٚ زٔمیٖن کُنمَے ژےٚ، مےٚ ہسا کُنمَے ژےٚ زٔمیٖن، یہِ کینٛژھا اتھ منٛز چھُ، سُہ ہٮ۪تھ کُنمَے مےٚ ژےٚ۔ مےٚ کُنمَے نہٕ ژےٚ صرف زٔمیٖنٕے یوت، مےٚ کُنمَے ژےٚ سورُے کینٛہہ۔ بہرحال، یہِ ونان أمِس، ژٕ رٹ سا یہِ نوٚٹ واپس، یتھ منٛز سۄنُے سۄن چھُ۔ ہُہ چھُس ونان، نہ سا، بہٕ رٹے نہٕ، یہِ چھُے چون۔ ہُہ چھُس ونان، یہِ چھُے چون، یہِ چھُس ونان، یہِ چھُے چون۔ سبحان اللہ، مالس ونُن کانٛہہ، یہِ چھُے چون تہٕ یہِ چھُے چون، مالس کانٛہہ ونُن۔ امہِ پتہٕ ییٚمہِ ساتہٕ نہٕ یِمن کانٛہہ فٲصلہٕ گژھان، نہ رٹان ہُے تہٕ نہ رٹان یِہوے، یِم ونان، أسۍ ہسا گژھو بیٚیِس کٲنٛسہِ شخصس نِش، یُس زانن وول آسہِ۔ یِم أکِس فٲصلہٕ کرن وٲلِس نِش گژھان، أکِس زِٹھِس نِش گژھان۔ مگر یہِ زیُٹھ تہِ کیٛاہ چھُ آسان؟ سبحان اللہ، سبحان اللہ۔ اَسہِ تہِ کٔرۍتن رۄب رٕتۍ زِٹھۍ عطا، اَسہِ تہِ کٔرۍتن رۄب رٕتۍ زِٹھۍ عطا۔ یہِ زیُٹھ تہِ کیٛاہ آسان؟ ییٚمہِ ساتہٕ أمِس زِٹھِس نِش گژھان چھِ، یِم أمِس پنُن مسلہٕ ترٛاوان برونٛہہ کنہِ، یِم أمِس پنُن مسلہٕ برونٛہہ کنہِ ترٛاوان، مگر یہِ فٲصلہٕ دِوان۔ یہِ ونان یِمن کہِ یہِ چھُنہٕ یِمن ونان، ہے، بہٕ کرو تۄہہِ فٲصلہٕ، وَلہٕ سا، اَمہِ منٛز دیٖتو 50% مےٚ، اَمہِ منٛز دیٖتو کینٛہہ مےٚ۔ نہ، بالکل نہٕ کِہیٖنۍ۔ یِم ونان یِمن، ہے، تۄہہِ چھُوا اولاد؟ یِمو منٛز اکھ شخص ونان، اہن حظ، مےٚ حظ چھُ نیٚچوٗ۔ بیٛاکھ شخص ونان، اہن حظ، مےٚ حظ چھےٚ کوٗر۔ یہِ فٲصلہٕ کرن وول یِمن ونان، ونان چھُکھ، تُہۍ کٔرِو اکھ کٲم، تُہۍ کٔرِو پننٮ۪ن یِمن اولادن اکھ أکِس سۭتۍ نکاح۔ تُہۍ کٔرِو یِمن خانٛدر اکھ أکِس سۭتۍ۔ امہِ پتہٕ خرچٲیِو یِمن پٮ۪ٹھ تہِ، اتھ خانٛدرس پٮ۪ٹھ تہِ خرچٲیِو، اتھ پٮ۪ٹھ تہِ، یِمن اولادن پٮ۪ٹھ خرچٲیِو۔ اس لیے پانہٕ ؤنۍ مہٕ کٔرِو اختلاف، پانہٕ ؤنۍ بنِو رُت۔ تہٕ الحمدللہ، یِم چھِ یِتھے پٲٹھۍ یہِ عمل کران۔ اس لیے اتھ اندر چھُ اسہِ اکھ عظیٖم درس میلان۔ سُہ گوٚو یہِ کہِ اکھ مُسلمان کوٗتاہ گژھِ آسُن، أمۍ سٕنٛدۍ اخلاق کۭتیاہ گژھن آسٕنۍ رٕتۍ، کہِ یہِ کوٗتاہ پٔزیور گژھِ آسُن، یہِ کوٗتاہ دیانت دار گژھِ آسُن۔ یہِ نہ گژھِ نہٕ آسُن دھوکہٕ دِنہٕ وول، یہِ نہ گژھِ نہٕ آسُن کٲنٛسہِ ضرر واتناون وول، یہِ نہ گژھِ نہٕ آسُن کٲنٛسہِ تکلیف دِنہٕ وول کینٛہہ۔ بخاری شریفس اندر یہِ حدیث نمبر 3472۔ تہٕ مسلم شریفس اندر یہِ حدیث نمبر 1721، یعنی متفق علیہ حدیث اوس۔ اس لیے مسلمان گژھِ آسُن پٔزۍ زیور۔ اوے ییٚمہِ ساتہٕ بازرس منٛز گژھکھ، اتہ گژھکھ پزرس کٲم ہیٚنۍ۔ نمبر 4، پزرس گژھکھ کٲم ہیٚنۍ۔ فرمون محمد رسول اللہ صلی اللہ علیہ وسلم، یا معشر التجار، یا معشر التجار، اے تاجرن ہٕنٛدِ جماعتا، اے تاجرو، اے تجارت کرن والیو۔ اللہ تبارک و تعالیٰ فرماوان، فرماوان رسول اللہ صلی اللہ علیہ وسلم، ان التجار یبعثون یوم القیامة فجارا۔ اے تاجرو، بازرس منٛز تِمن ونان، تۄہہِ چھوا پتہ، اللہ تعالیٰ ہسا کریو تۄہہِ مرنہٕ پتہٕ زندٕ، ییٚمہِ ساتہٕ تُہۍ گٔژھِو قیامتُک دۄہ۔ قیامتس دۄہ ہسا گٔژھِو اللہ تعالیٰ ہس برونٛہہ کنہِ پیش، اتھ حالس منٛز کہِ تُہۍ ٲسِو فاجر، تُہۍ ٲسِو گۄناہ گار، فاجر گٔژھِو اللہ تعالیٰ ہس برونٛہہ کنہِ پیش۔ مگر الا، مگر سُہ آسہِ نہٕ فاجرو منٛز تمہِ ساتہٕ، من اتقى اللہ، یُس اللہ تبارک و تعالیٰ ہس کھوژِ۔ اتھ بازرس منٛز، یہِ تجارت کرنس منٛز، یُس اللہ تبارک و تعالیٰ ہس کھوژِ، وبر، بیٚیہِ کرِ نیکی، وصدق، تہٕ اتھ کاروبارس اندر ونہِ پوٚز۔ یہِ آسہِ پزیاریو منٛز، یہِ ونہِ پوٚز، ہٮ۪نہٕ وٲلِس تہِ ونہِ پوٚز، ہٮ۪نہٕ وول تہِ ونہِ کٕنن وٲلِس پوٚز۔ یِم دِن نہٕ اکھ أکِس دھوکہٕ اَپزِ سۭتۍ، یِم دِن نہٕ اکھ أکِس دھوکہٕ اَپزِ سۭتۍ۔ أسۍ چھِ وٕچھان کہِ سٲنِس معاشرس اندر چھُ واریاہ چیٖز لبنہٕ یِوان کہِ اکھ کٕنن وول چھُ کُنہِ ساتہٕ ہٮ۪نہٕ وٲلِس دھوکہٕ دِوان۔ یہِ چھُنہٕ أمِس پوٚز ونان کینٛہہ۔ یہِ چھُ أمِس ونان، یتھ چھُ یوٗتاہ قۭمتھ۔ امہِ پتہٕ چھُ أمِس یہِ قسم کھٮ۪تھ ونان کہِ یہِ تہِ چھُ مےٚ یہِ پانس مٔلۍ، مگر حقیٖقت چھنہٕ سۄ آسان۔ یہِ چھُ أمِس قسم کھٮ۪تھ ونان، یہِ تہِ چھُ مےٚ یہِ پانس مٔلۍ۔ اگر أمۍ أمِس ووٚن نا، یہِ تہِ چھُ مےٚ یہِ پانس مٔلۍ، اگر نہٕ تیٖتِس اوسُس، اگرے أمِس تمہِ کھۄتہٕ کمسٕے مٔلۍ اوس تہٕ ہُمِس روٚٹُن تیوٗتاہ، أمۍ سٕنٛدِ خٲطرٕ چھُ سُہ حرام بنان تیٚلہِ۔ تیٚلہِ چھُ أمۍ سٕنٛدِ خٲطرٕ سُہ حرام بنان۔ اس لیے أمِس چھَنہٕ ضروٗرت وننٕچ کینٛہہ کہِ یہِ تہِ چھُ مےٚ یہِ پانس مٔلۍ۔ أمِس چھَنہٕ ضروٗرت وننٕچ۔ أمِس چھُ أمِس یہِ کٕنُن، پرٛافِٹ تھاوٮ۪س یوٗتاہ، یوٗتاہ مُنٲسِب آسہِ، یوٗتاہ مُنٲسِب آسہِ۔ پرٛافِٹ تھاونس منٛز تہِ کرٮ۪س نہٕ، یہِ کرِ نہٕ أمِس غرر کینٛہہ، یہِ دِ نہٕ أمِس سُہ دھوکہٕ کینٛہہ، یہِ کرِ نہٕ أمِس غبن کینٛہہ یہِ پرٛافِٹ تھاونس اندر۔ نعوذ باللہ۔ یہِ سمجھِ کہِ یہِ چھُ میون بوے، بہٕ زینہٕ پنٕنۍ یہِ اُجرت، یہِ کینٛژھا بہٕ محنت مشقت کران چھُس اتھ بازرس اندر، تمہِ حسابہٕ ہا زینس، مگر پوٚز ونٮ۪س، اپُز ونٮ۪س نہٕ کینٛہہ۔ اگر یہِ اپُز ونن والیو منٛز آسہِ اتھ بازرس منٛز کران، فرمونس رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ قیامتُک دۄہ ییٚمہِ ساتہٕ رۄبس نِش پیش گژھِ، تمہِ ساتہٕ آسہِ سُہ تیٚلہِ فاجر، تمہِ ساتہٕ آسہِ فاجر۔ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ اس لیے وۄنۍ اگرے یہِ اپُز ونن وول آسہِ، اگرے پوٚز ونن وول آسہِ، رۄب کرٮ۪س اتھ کارٕبارس اندر برکت۔ اگرے اپُز ونن وول آسہِ، اللہ تعالیٰ مٹاوٮ۪س سۄ برکت تیٚلہِ۔ اللہ تعالیٰ کرٮ۪س نہٕ تیٚلہِ برکت عطا۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری شریفس اندر حدیث نمبر 1973۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، البيعان بالخيار ما لم يتفرقا۔ یہِ ہٮ۪نہٕ وول تہٕ یہِ کٕنن وول یُس چھُ، یِمن چھُ تیٖتِس کالس اختیار یہِ سودا کرنُک، ییٖتِس کالس نہٕ یِم اکھ أکِس نِش جُدا گژھن۔ یِم چھِ کانٛہہ چیٖز، اکھ شخص چھُ کٕنن وول، بیٛاکھ چیٖز چھُ ہٮ۪نہٕ وول۔ یِمن چھُ اختیار، یِم ہٮ۪کن یہِ سودا پھٕٹرٲوِتھ، ییٖتِس کالس یِم أتھی چھِ، ییٖتِس کالس نہٕ یِم جُدا گٔے اکھ أکِس نِش، تیٖتِس کالس چھُ یِمن اختیار۔ آیکھ نہٕ برابری، کٕہٕنۍ پرواے چھُنہٕ۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فَإِن صَدَقَا، مگر اگرے یِم دۄشوے ہٮ۪نہٕ وٲلۍ تہٕ کٕنن وٲلۍ، اگرے یِم دۄشوے پوٚز ونن اتھ تجارتس اندر، وَبَيَّنَا، تہٕ واضح کرن، بیان کرن، بُورِكَ لَهُمَا فِي بَيْعِهِمَا، یِمن دۄشوٕنی کرِ اللہ تعالیٰ اتھ خرید و فروختس اندر برکت، دۄشوٕنی کرٮ۪کھ برکت، ہٮ۪نہٕ وٲلِس تہِ تہٕ کٕنن وٲلِس تہِ۔ مگر وَإِن كَذَبَا، اگرے یِمو اپُز ووٚن اتھ اندر، دۄیو منٛز کٲنٛسہِ، وَكَتَمَا، اگرے یِمو چھُپوو، فرمو رسول اللہ صلی اللہ علیہ وسلم، مُحِقَتْ بَرَكَةُ بَيْعِهِمَا، اللہ تعالیٰ چھُ یِمن اتھ خرید و فروختس اندر، أمۍ سٕنٛدِس اتھ کاروبارس اندر یۄس برکت چھِ، چھُ اللہ تعالیٰ مٹاوان، أمِس چھُ برکت مٹاوان۔ اگرے اکھ شخص اپُز وننہٕ سۭتۍ مال سمیٹان چھُ، اپُز وننہٕ سۭتۍ چھُ یہِ مال کماوان، یہِ کمٲوتن خبر کوٗتاہ تہِ مال، مگر أمِس چھُ یہِ خیال تھاوُن کہِ یہِ چھُ گۄناہ، یا چھے رۄب سٕنٛز نافرمٲنی۔ اگرے مےٚ دھوکہٕ سۭتۍ تہٕ اپزٕ سۭتۍ یہِ کموو، أمِس چھُ یہِ یقیٖن تھاوُن، اتھ ہا کرِ نہٕ مےٚ اللہ تعالیٰ برکت، اتھ ہا کرِ نہٕ مےٚ اللہ تعالیٰ برکت۔ اگرے أمِس خبر کوٗتاہ تہِ جمع گژھِ، تیٚلہِ اللہ تعالیٰ کِتھ پٲٹھۍ مٹاوٮ۪س برکت؟ رۄب کِتھ پٲٹھۍ مٹاوٮ۪س برکت؟ ممکن چھُ کہِ اللہ تعالیٰ بناوِ أمِس سبب، سُہ سبب گژھٮ۪س کہِ أمِس لگہِ اتھ مالس نار، أمِس لگہِ مالس نار، پراپرٹی لگٮ۪س نار، گٔیَس برکت ختم۔ ممکن چھُ کہِ ژوٗر گژھٮ۪س، ژوٗر گژھٮ۪س، تِکیازِ رۄب مٹاوٮ۪س نا برکت۔ ییٚمہِ ساتہٕ رۄب برکت مٹاوٮ۪س، أمِس ہیٚکہِ ژوٗر تہِ گٔژھِتھ، أمِس گژھِ یہِ برکت ختم۔ اگر نہٕ ژوٗر تہِ گژھٮ۪س، ممکن چھُ کہِ أمِس گژھِ صحت بگڑٮ۪س، گرو منٛز، بٲژو منٛز بگڑٮ۪س کٲنٛسہِ صحت، امہِ پتہٕ لگٮ۪س یہِ پونٛسہٕ تٔمسٕے، برکت گژھٮ۪س ختم۔ اللہ تعالیٰ رٔچھِن تمہِ نِش اَسہِ، اللہ تعالیٰ رٔچھِن تمہِ نِش۔ اس لیے اللہ تعالیٰ ہس پزِ ساروی کھۄتہٕ زیادٕ منٛگٕنۍ اللہ تعالیٰ ہس کہِ یا اللہ برکت کٔرۍ زِ عطا، یا اللہ اَسہِ کٔرۍ زِ مالس برکت عطا۔ نہ کہِ زیادٕ مال گژھِ جمع، نعوذ باللہ، امہِ پتہٕ آسہِ نہٕ برکتٕے، تہِ گژھِ نہٕ گژھُن۔ برکت اگرے کم تہِ آسہِ، برکت گژھِ اللہ تعالیٰ عطا کرُن۔ اتھ مالس گژھِ رۄب حفاظت کرُن۔ یہِ گژھِ تِمو آفاتو نِش، بلایو نِش محفوظ روزُن، یِمو آفاتو تہٕ بلایو سۭتۍ امِچ برکتٕے ختم چھےٚ گژھان۔ یہِ گژھِ تِمو نِش محفوظ روزُن۔ مگر ییٚمہِ ساتہٕ أسۍ پوٚز کرو، انشاء اللہ تعالیٰ رۄب کرِ برکت عطا۔ رۄب کرِ برکت عطا اتھ خرید و فروختس اندر۔ اللہ تعالیٰ چھُ منٛگان کہِ اللہ تعالیٰ دِیِن اسہِ رٕتۍ پٲٹھۍ یہِ کاروبار کرنُک توفیق۔ چونکہ واریاہ واریاہ آداب چھِ، وقت تہِ چھُ کم، أسۍ ہٮ۪کو نہٕ تِم بیان کٔرِتھ، مگر اللہ تعالیٰ ہس منٛگو کہِ یا اللہ، یِم آداب اسہِ ہیٚچھناونہٕ چھِ آمٕتۍ، یا اللہ، أسۍ گژھو نہٕ کٲنٛسہِ دھوکہٕ دِنن والٮ۪ن منٛز آسٕنۍ کِہیٖنۍ۔ أسۍ گژھو یِمن آدابن ہُنٛد خیال تھاوُن۔ اللہ تعالیٰ کٔرِن سون بوزُن پننِس بارگاہس اندر قبول۔ اتھ پٮ۪ٹھ دِیِن اسہِ اللہ تعالیٰ عمل کرنُک توفیق۔ بارك الله لي ولكم في القرآن العظيم، ونفعني الله وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين من كل ذنب، فاستغفروه إنه هو الغفور الرحيم.